سبجیکٹ چھُ کشمیٖری، ڈیٹ چھُ آز، تۄہہِ چھُو پتہ ہٕے، 27/6، کلاس 7، ٹاپِک چھُ پلاسٹک، یہِ چھُ ریمیننگ لیسن گوٚبرو۔ تہٕ یہِ گژھِ بڑٕ حساب سان وٕچھِنۍ، اَسہِ کَتَتھ تامَتھ چھُ پوٚرمُت، اَسہِ کَتَتھ تامَتھ پوٚر، کَتہِ پٮ۪ٹھ چھُ اَسہِ نَیہِ سَرٕ پَرُن۔ تۄہہِ چھُو یَتھ تامَتھ پوٚرمُت یہِ، زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان، اوٚتام چھُ پوٚرمُت۔ اَمہِ پَتہٕ وٕچھِو کیٛاہ چھُ۔ خیال تھٲوۍزیو مےٚ کُن۔ أسۍ چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان۔ مٔلۍ ہٮ۪تھ چھِ خۄشوٕنۍ پلاسٹک تہٕ پالیٖتھیٖن لِفافن منٛز گرٕ اَنان۔ تۄہہِ آسیو وٕچھمُت زِ پتہٕ چھِ أسۍ یِمن یِم ٹھیلہٕ دٲرِتھ دِوان۔ گرو منٛز نیرن وول ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پلو زچہِ، بیترِ، شِستٕر کھنٛجہِ، پلاسٹک چیٖز تہٕ چھِ أسۍ نٮ۪بر دٲرِتھ دِوان۔ یہِ کیٛاہ وجہ؟ یِم سٲری چیٖز چھِ گٔلِتھ تہٕ ہوٚژِتھ میٚژِ منٛز شرٛپان۔ مگر میٚژ چھِنہٕ یِمن رٹان یِمن چیٖزن۔ وارٕ تھٲیزیو دھیان۔ شِستٕر کھنٛجہِ چھِ لگان کھَے میٚژِ منٛز۔ اما پوٚز پالیٖتھیٖن ٹھیلہٕ، یِم عام لوٗکھ موم جام ٹھیلہٕ وَنان چھِ، تِم پالیٖتھیٖن چیٖز چھِ ہرگِز تہِ ہۄژان، تِم چھِنہٕ زٔمیٖنَس منٛز ہۄژان۔ تِم ترٛٲیِو تُہۍ کالہٕ، صُبحن وٕہٕرۍ کٔڑِو، تِم نیرَن بیٚیہِ واپَس۔ وۄنۍ کیٛاہ چھُ یِمَن اَصلی چارٕ کَرُن؟ تِم چھِ دَزان تہٕ سہل سہل اگر دَزن، تیٚلہِ چھِ تَتہِ دٕہ پٲدٕ گژھان۔ یِم گژھن دوٗر نِنۍ کُنہِ جایہِ زالٕنۍ، تاکہِ یِہُنٛد دٕہ تہِ چھُ مُضِر اِنسان سٕنٛدِ خٲطرٕ، ییٚمہِ سۭتۍ اوٚنٛد پوٚک گژھان آلوٗدٕ۔ سمجھ چھوا یِوان؟ شاباش۔ يا رب العالمين. اچھا، یِم چھِ دٕہ تہِ پٲدٕ کران۔ یُس اوٚنٛد پٔکِس منٛز زُو زٲژَن چھِ سٮ۪ٹھاہ نۄقصان دَدار واتناوان۔ یِم ٹھیلہٕ چھِ لُکھ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر تہِ پٲدٕ کران۔ چھا لوٗکھ دِوان دٲرِتھ دٲرِتھ گوٚبرو؟ یہِ گژھِ نہٕ کَرُن، یِم گژھن ڈسٹ بِنَس منٛز گرِ تھاوٕنۍ، تَمہِ پَتہٕ گژھِ اَسہِ کَرُن کٲم، دوٗر پَہَن تھُک نار، تاکہِ یِہُنٛد یہِ دٕہ وُہ تہِ گژھِ سایڈَسٕے کُن، أتی گژھِ نہٕ، مطلب، اوٚنٛد پوٚک روزِ محفوٗظ۔ شاباش۔ زٔمیٖنَس چھِ بدبوٗ بناوان یہِ۔ اگر زٔمیٖنَس منٛز یہِ کُنہِ جایہِ ترٛاوُن، اَتہِ یِوان چھُ زبردست مُشُک۔ یَتھ جایہِ، وارٕ تھٲیِو تُہۍ خیال، یَتھ جایہِ آب رُکاوان چھِ، تَتہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ۔ گٔے نا آلوٗدگی گٔے کھڑا۔ یعنی مثال کہِ اوٚنٛد پوٚک گوٚو خراب، لہذا گژھِ اَمیُک پوٗرٕ پٲٹھۍ خیال تھاوُن۔ یہِ چھُ بٮ۪مٲرۍ تَمہِ سۭتۍ پھٔہلان۔ یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ سٮ۪ٹھاہ مُضِر، یعنی موت۔ وارٕ تھٲیزیو خیال۔ تِم چھِ بے خبری منٛز نِگلان، یعنی چاروٲے ہیٚکہِ نِگلِتھ تہِ۔ اَتھ چھُ مَزٕ آسان، کٲنٛسہِ ہُنٛد ماز، کٲنٛسہِ ہُنٛد وغیرہ، یا دعوت ٲسٕکھ وغیرہ وغیرہ، أمِس چھِ ہٮ۪کان اِنسان، یا جانوَر ہٮ۪کان چھُ کھٮ۪تھ تہِ۔ منٛز نِگلان، شِکمَس منٛز وٲتِتھ ییٚلہِ یہِ شرٛپان چھُ، ہُہ بِچور چھُ مَران، یعنی گاو چھِ مَران، گاو آسہِ، دانٛد آسہِ، کانٛہہ کٔٹ آسہِ، وغٲرٕ آسہِ، اِنفٮ۪کشَن چھِ اَمہِ سۭتۍ أنٛدرٕ گژھان۔ اَسہِ پَزِ پالیٖتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو ختم کَرُن۔ ٲخٕر کَتھ چھِ یہِ، یعنی اَسہِ گژھِ یورَے گژھِ ٹھیلہٕ نیُن، سبزی آسہِ اَنٕنۍ، سیُن آسہِ اَنُن، کانٛہہ چیٖز آسہِ اَنُن، یورَے گژھِ گَرِ سۭتۍ ٹھیلہٕ نیُن، تاکہِ سُہ ٹھیلہٕ گژھِ نہٕ اَنُن، سُہ چھُ صحتہٕ خٲطرٕ مُضِر۔ پنُن اوٚنٛد پوٚک آلوٗدگی نِش مُچھ تھاوُن باپتھ چھُ اَسہِ کپرو ٹھیلہٕ، کاغذ لِفافہٕ تہٕ پٹسن، یعنی مطلب غرض چھُ کپرو ٹھیلہٕ چھُ ضروٗری پنُن اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ۔ پنٕنۍ زندگی دُبارٕ کھڑا کرنہٕ خٲطرٕ چھُ ضروٗری اَسہِ تھاوُن کپرو ٹھیلہٕ۔ اگر گرِ آسہِ، پتہٕ نیوٗ یورٕ واپس، تتہِ اوٚن سبزی آسہِ اَنٕنۍ، کینٛہہ آسہِ اَنٕنۍ، تہٕ یِمن چیٖزن پٮ۪ٹھ گژھِ گوٚبرو زور دیُن۔ تہٕ اللہ تعالیٰ کَریو کٲم۔